آز کرو أسۍ سٔتمہِ جمٲژ منٛز پلاسٹک عنوانٕکۍ سوالن ہٕنٛدۍ جواب۔ گۄڈٕنیُک سوال چھُ، 10 پلاسٹک چیٖزن ہٕنٛدۍ ناو لیکھِو۔ تہٕ اَمیُک جواب چھُ، 10 پلاسٹک چیٖزن ہٕنٛدۍ ناو چھِ بالٹیٖن، بٲتلہٕ، گِنٛدن تماش، پلیٹ، چمچہٕ، ٹوٗرِ پیالہٕ، نلکہٕ، چپنہِ، بوٗٹ، کُرسی، میز، بیترِ۔ سوال 2 چھُ، پلاسٹکُک موٗلہٕ مواد کَمہِ نِش چھُ یِوان حٲصِل کرنہٕ؟ اَمیُک جواب چھُ، پلاسٹکُک موٗلہٕ مواد چھُ پیٹرولیم تہٕ قۄدرٔتی گیسو نِش حٲصِل یِوان کرنہٕ۔ تہٕ ترٛیٚیِم سوال چھُ، پلاسٹک کیازِ چھُ دۄہ کھۄتہٕ دۄہ پریشٲنی پٲدٕ کران؟ اَمیُک جواب چھُ، پلاسٹک چیٖز چھِنہٕ ہرگز گلان تہٕ ہۄژان۔ یِم چھِنہٕ سہل سہل دزان۔ وۄنۍ گوٚو، اگر دزن، تیٚلہِ چھُ أنٛدۍ پٔکۍ روزن والٮ۪ن زُو زٲژن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُضِر دٕہ پٲدٕ کران۔ یِہوٚے وجہ چھُ زِ پلاسٹک چھُ دۄہ کھۄتہٕ دۄہ پریشٲنی پٲدٕ کران۔ ژوٗرِم سوال چھُ، پولیٖتھیٖن لِفافو بدلہٕ کیازِ گژھن کاغذٕکۍ لِفافہٕ تہٕ کپرٕکۍ ٹھیلہٕ استعمال کرٕنۍ؟ اَمیُک جواب چھُ، پنُن اوٚنٛد پوٚک آلوٗدگی نِش مَچھِ تھاونہٕ باپتھ، ماحول رٕژراونہٕ باپتھ تہٕ زُو زٲژ بچاونہٕ باپتھ گژھن پالیٖتھیٖن لِفافو بدلہٕ کاغذ لِفافہٕ تہٕ کپرٕکۍ ٹھیلہٕ استعمال کرٕنۍ۔ پوٗنٛژِم سوال چھُ، چاروایَن کیٛاہ نۄقصان چھُ واتان موم جام لِفافو سۭتۍ؟ اَمیُک جواب چھُ، یِم ٹھیلہٕ چھِ چاروایَن ہٕنٛدِ باپتھ موت، تِکیازِ تِم چھِ یِم لِفافہٕ بے خبری منٛز نینگلاوان تہٕ شِکمس منٛز وٲتِتھ ییٚلہِ نہٕ شرٛپان چھِکھ تہٕ چھِ مران۔ یِتھ کٔنۍ ٲسۍ یِمن پانٛژن سوالن ہٕنٛدۍ جواب۔ اکھ دۄہراو کرو یِمن پٮ۪ٹھ بیٚیہِ۔